بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اصلاً اکھ بافکر انسان، سُہ انسان یُس فکر آسہِ تھاوان، سُہ ہیٚکہِ نہٕ اصلاً تہٕ ابداً أکِس عٲلمس متعلق غلط کتھ ؤنِتھ۔ بے شک انسانس ہیٚکہِ عٲلمس متعلق یا کٲنٛسہِ تہِ عٲلمس سۭتۍ ہیٚکہِ أمِس، یعنی اخلٲقی مسلس منٛز، علمی مسلس منٛز ہیٚکہِ أمِس ٲسِتھ اختلاف۔ ہیٚکہِ ؤنِتھ یہِ کتھ یِتھ کٔنٮ۪تھ کہِ یہِ کتھ چھُنہٕ یہِ صحیح ونان کِہیٖنۍ تہِ نہٕ۔ اَمہِ پتہٕ ہیٚکہِ پنٕنۍ علمی دٔلیٖل أنِتھ تہٕ اتھ نقد کٔرِتھ۔ ولی یِتھ کٔنٮ۪تھ علماہن پٮ۪ٹھ لعن و طعن کرُن، یہِ چھُنہٕ سٲنِس اسلامس منٛز جٲیز۔ سون اسلام چھُ اصلاً اتھ چیٖزس منع کران۔ سون اسلام چھُنہٕ اصلاً یہِ چیٖز مانان کِہیٖنۍ کہِ تُہۍ گٔژھِو یہِ چیٖز انجام دیُن۔ اگر مثلاً أکِس عٲلمس سۭتۍ علمی اختلاف چھُ، بے شک تُہۍ ہیٚکِو أمِس عٲلمس خلاف اکھ علمی نظریہ دِتھ، نہ کہِ لعن و طعن کٔرِتھ۔ اگر عٲلمس سۭتۍ علمی اختلاف چھُ، بے شک تُہۍ ہیٚکِو تٔمۍ سٕنٛدِ کھۄتہٕ بہتر کتھ ؤنِتھ تہٕ تٔمۍ سٕنٛز کتھِ نقد کٔرِتھ، مگر لعن و طعن نہ۔ ولی سون کشمیر یُس زن اوس اکہِ وقتہٕ آسان، سُہ کشمیر یتھ منٛز نہٕ یِم چیٖز گژھان ٲسۍ کِہیٖنۍ۔ ولی وٕنکیُک معاشرٕ چھُ یتھ منٛز أسۍ تمام جوانن چھِ گُزٲرِش کران کہِ جوان روزن ہوشیار، یِتھیو مسلو نِش روزن باخبر، زانن سٲنۍ کٲم کیٛاہ چھِ، اَسہِ کیٛاہ پزِ انجام دیُن تہٕ کیٛاہ پزِ نہٕ انجام دیُن، کَس سۭتۍ پزِ روزُن تہٕ کَس سۭتۍ پزِ نہٕ روزُن، کوکُن پزِ گژھُن تہٕ کوکُن پزِ نہٕ گژھُن کِہیٖنۍ۔ یِمن چیٖزن کُن تھاوان تھوڑا سٲنۍ جوان مخصوٗص نظر۔